بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعليه الطيبين الطاهرين پروردگار عالمین اس کن چھس بھی اکلے شکر بجانو خدا اند توفیق کی احکام ایک مسائل تو اس قدر بدس من عرض کرنو بحث واچو یتانی تک آبس چھ پانس قسم اک چھ آبی کور بیا اک چھ آبی کریلکا بیا گو کلیلا بیا گو کثیرا جہریاب یا رودا یم پانس قسم چھ آبس سانہ پھیک موجب آمد کر تمو من گڈن کور آب کور آب گو یہ گھس ساڑ ترے ترے اتھ ساڑ ترے ترے اتھ یعنی یت ونان اخ پنج ساڑ ترے ترے گھس یہ آسن بان تھود ساڑ ترے ترے بلس ونان پھیکس مز یعنی ساڑ ترے ترے اتھ ساڑ ترے چپ گھس آسن یہ تھزر تہ زیشر تہ تو سرنر تہ یہ ات پرت طرف آڑ ترے ترے اتھ یہ سا یہ سرنر تہ زیشر تہ تو کھجر تہ جناب علی ات من واتان ترے ہت ست ستھ کلو آب ات ونان آبی کور اگر لیٹرن من نمو لیٹرن من واتان ترے ہت تو ثی شیت لیٹر یعنی کی لیٹر ات کھسان لیٹرن من گھان ترے ہت تو ثی شیت لیٹر آبی کور کلون من گھان ترے ہت تو ست ستھ کلو آب مگر یہ ات کوتا گھس آس ات گھا بوڑ ات آن کن لکٹ ات نہ گھس یہ لکٹے ات آن نہ گھس یہ بوڑ ات آن یہ زن عام لکن ہند ات تمے مطابق یعنی متوسط نہ گھس زیادہ لکٹ آن نہ گھس زیادہ بوڑ آن عام لکن ہند ات ساڑ ترے ترے بلس یعنی ساڑ ترے ترے ات پنج یم زن اونگج ٹینڈ پہ کھجرس مز تا نٹ کس کھجرس تان زیشرس مز گھس آن ساڑ ترے ترے چپ یت ونان اک چپ ز چپ سہ اونگج کس پہ مین تا نٹ کس آخری پیتس تان یہ زن ات درمیان یہ ات ونان اک چپ یہ گھس ساڑ ترے ترے چپ آن کھجر تہ زیشر تہ تو سرنر تہ پتہ بیاکھ آب یت ونان کریل آب سہ تتھ نیران مگر زمین پہ جاری گھان کی بیاکھ گو کلیل آب کلیل آب گو نارِ مز تہ آب ممکن کن دۄبس مز تہ آب کن بالٹینس مز تہ آب ولی یوت ات آبی کورک یوت وزن آسس نہ کینہہ تتھ ونان آبی کلیل ات یتھے آبی کلیلس یتھے نجاست رلہِ تتھ مزٕ ڈلتن تتھ مشک ڈلتن تتھ بوے ڈلتن سہ بالکل نجس گژھان مگر آبی کورس مز اگر نجاست پیہِ ییتس کال نہ تتھ مزٕ مشک تہٕ یہ سا یہِ بدلہِ توٚتام چھُس پاو ییٚلہِ تتھ سُہ تہِ بدلہِ پتہٕ دپان یتھا بدلے مُشکٕے یتھا بدلیو مزے یتھا بدلیو یہ سا یہِ رنگٕے تیٚلہِ چھُ سُہ نجس گژھان توٚتام چھُنہٕ سُہ نجس گژھان کینٛہہ مگر آبہِ کُر آبہِ کلیل کوتاہ تہِ ٲسِن اگر تتھ منٛز یِتھٕے نجاست پیٚیہِ یا مُضاف آبس منٛز مُضاف آبس منٛز یُتھُے اگر سُہ پنٛژاہ ساس کُر تہِ آسہِ تٕرٛہ ساس کُر تہِ آسہِ اکھ آبہٕ کھُنہٕ ٹیوٚک پیوٚو تتھ منٛز یا نجاسٕچ چھِک پیٚیہِ تتھ منٛز سُہ چھُ مُضاف آب گژھان نجس مُضاف آب چھُ پاک پان ملے نجاستس چھُنہٕ پاک کران ولے کُنہِ گنٛدٕ چیٖزس ہیٚکہِ صاف کٔرِتھ مِثلن گۄگٕج آسہِ مُج آسہِ گازٕر آسہِ یا آسہِ رَبہِ سۭتۍ آمٕژ برنہٕ اتھ ہیٚکہِ صاف کٔرِتھ تتھ چھُنہٕ مُشکِل کینٛہہ چھلہِ وانہِ سۭتۍ ہیٚکون صاف کٔرِتھ رس سۭتۍ ہیٚکون صاف کٔرِتھ دٲن رس سۭتۍ یا ونو ہیندون رس سۭتۍ اتھ چھِ ونان مُضاف آب یا نُنہٕ آب آسہِ یا گۄلاب ٲرق آسہِ امہِ سۭتۍ کڑو اتھ گۄتہٕ یہِ رب تُلوس تھوٚد یہِ کثافت تُلوس تھوٚد ؤلے پاک ہیٚکیٚس تہٕ کٔرِتھ ؤلے صاف ہیٚکہِ کٔرِتھ کیازِ مُضاف آب چھُ صاف ہیٚکہِ کٔرِتھ ؤلے پاک ہیٚکہِ نہٕ کٔرِتھ کینٛہہ کیازِ مگر کلیل آب چھُ ہیٚکان پاک کٔرِتھ مگر یتھ پٮ۪ٹھ تہِ سُہ نجاستس پٮ۪ٹھ کلیل آب چھُ پیٚوان سُہ آب ہُنٛد چھِ نجس مثلا آبہٕ سۭتۍ نارِ منٛز چھُ آب یہِ چھُ کلیل آب امہِ سۭتۍ ہیٚکو أسۍ طہارت کٔرِتھ یہِ زن اسہِ طہارتس سۭتۍ آب چھُ پتھر پیٚوان سۄنن سۄنن چھِ نجس گژھان اگر امہِ پیشابہٕ منٛز کانٛہہ چھِکھ پیٚیہِ اتھ منٛز اتھ لۄکٹِس بالٹیٖن منٛز یُس نہٕ کوٗر آسہِ یُس نہٕ سُہ ترٛےٚ ہتھ تہٕ ستھ ستتھ کِلوٗ آسہِ اگر آ پیشابٕچ زرٕ پیٚو اتھ منٛز یہِ گوٚو پٲنۍ پانے نجس وۄنۍ چھُ بیاکھ آب یتھ زن أسۍ آبہِ باران چھِ ونان رُد آب چھِ ونان اگر کُنہِ جایہِ سڑکہِ منٛز دۄب اوس
اتیتھ دۄبس منٛز ٲسۍ آبہٕ کِلوٗ زٕ ترٛےٚ ٲسۍ ژور کِلوٗ ٲسۍ، مگر روٗد چھُ پٮ۪ٹھٕ وَسان. پتہٕ دوٚپُتھ ژٕ بہٕ کیازِ کڑٕ کھۄرن گرٛاے، اگر ژٕ اتیتھ کھۄرن گرٛاے کڑکھ یہِ آب چھُ پاک، کیازِ اتھ چھُ یہِ چھُ مُتصِل روٗد آبس سۭتۍ، یا ژےٚ چھُے پھیرن نجس گوٚمُت، اتیتھ چھُ آبہٕ سیر زٕ ترٛےٚ چھِ مگر روٗد چھُ وَسان، اتیتھ کٔڑتھ ژےٚ أتھۍ دۄبس منٛز اتھ روٗد پیٚوان پیٚوان کٔڑتھ ژےٚ اتھ گرٛاے، یہِ امہِ سۭتۍ ہیٚکہِ یہِ پاک گٔژھِتھ، کیازِ اتھ چھُ یہِ چھُ مُتصِل روٗدس سۭتۍ، اتھ چھُ حُکمہِ جٲریُک حُکم، اتھ چھُنہٕ یہِ ہسا یہِ کٔلیٖلُک حُکم کینٛہہ، بٔلکہِ مگر یِتھُے روٗد ژھیوٚن اگر پتہٕ وۄنۍ اتھ آبس زٕ کِلوٗ کینٛہہ ژور کِلوٗ، امہِ سۭتۍ ہیٚکو نہٕ أسۍ نجاست پاک کٔرِتھ کینٛہہ، امہِ سۭتۍ ہیٚکہِ نہٕ نجاست دوٗر گٔژھِتھ، مگر ییٚلہِ امہِ پٮ۪ٹھ تُلو پتہٕ ترٛاوو نجاستس کُن یوکُن، سۄ گژھِ دوٗر، یتھ أسۍ کٔلیٖلُک حُکم یِتھ پٲٹھۍ کٔلیٖل آبس چھُ حُکم، نارِ منٛز رٹو آب پتہٕ کڑو نجاستس کُنہِ گرٛاے، سُہ ہیٚکہِ پاک گٔژھِتھ، مگر اگر یِہوے آبہٕ دۄبہٕ نچہِ مےٚ اوس پَلو نجس گوٚمُت مگر روٗد چھُ وَسان مےٚ چھوٚل أتھۍ منٛز، کانٛہہ مُشکِل چھُنہٕ، روٗد پیٚوان پیٚوان ہیٚکو اتھ آبس دہن کِلوَن وُہن کِلوَن منٛز ییٚتیٚتھ دۄبس منٛز آسہِ، اتھ چھُ جٲریُک حُکم، یہِ چھُ پاک، یہِ چھُ پاک تہِ کران، یہِ چھُ پانہٕ تہِ پاک، توٚتانیٚتھ ییٖتِس کالس روٗد چھُ وَسان. وۄنۍ چھُ بیاکھ أتھی مسالہ، اگر مثلاً قٲلیٖن گوٚو مےٚ نجس، لِباس گوٚم نجس، اتھ چھُنہٕ نجاست منٛز کِہیٖنۍ، نجاست چھنہٕ منٛز، روٗد چھُ وَسان، مےٚ ترٛوو یہِ دیوارس پٮ۪ٹھ، اتھ ووٚتھ روٗد پیٚٹھۍ کِنۍ کٲفی چھُ، اتھ بٔنۍ کِنۍ درٛاو یہِ روٗد ووٚتھ، لوٗکھ گژھن وَنٕنۍ ہے یتھ پیوٚو روٗد، اتھ ووٚتھ پیٚٹھۍ کِنۍ اتھ روٗد، نہ چھِ اتھ چیٖرنٕچ ضروٗرت، نہ چھِ اتھ صاف کرنٕچ ضروٗرت، نجاست یۄس گژھِ آسٕنۍ دوٗر. مثلا مِثال وَنو أسۍ، پیشاب کوٚر لۄکٕٹۍ بَچن، لۄکُٹ پیشاب چھُنہٕ کوٚرمُت، وۄنۍ چھُ یہِ نجس گوٚمُت، وۄنۍ تُل یہِ مےٚ قٲلیٖن، یہِ روٗد چھُ وَسان، مےٚ ترٛوو یہِ دیوارس پٮ۪ٹھ، اتھ ووٚتھ پیٚٹھۍ کِنۍ اتھ روٗد، کٲفی چھُ، اتھ چھنہٕ چیٖرنٕچ ضروٗرت کینٛہہ، یہِ گوٚو امہِ بارشہِ روٗد سۭتۍ پاک. مُتحراتی چھِ تِم یِم زَن تمامن چیٖزن چھِ پاک کران، یِم تہِ نجس چیٖز آسن تِم مُتحرات ؤنۍ اَسہِ، تِم چھِ دَہ، یِمن ہُنٛد فہرست اَسہِ بیان کوٚر، مثلاً آب چھُ، زٔمیٖن چھِ، آختاب چھُ، اِسلام چھُ، عین نجاست دوٗر کَرٕنۍ چھِ، انتقال چھُ، استحالہ چھُ، یا یِم زَن مسٲیل اَتھ سۭتۍ ؤنۍ، یِمو سۭتۍ چھِ، یِم چھِ تِم چیٖز یِم زَن نجس چیٖزَس چھِ پاک کَران، عین نجاستس ہیٚکن نہٕ کٔرِتھ، ؤلِو اگر کانٛہہ چیٖز نجس آسہِ گوٚمُت تَتھ چھِ یِم ہیٚکان پاک کٔرِتھ، آختاب کَتھ چھُ کَران پاک تِتھ کَرو اِنشاء اللہ بیان، زٔمیٖن کَتھ چھےٚ کَران پاک، ؤلے اکثر نجس چیٖزَن چھُ آبٕے یوتَن پاک، اکثر نجس چیٖزَن چھُ یُس زَن ضروٗری سانہِ زندگی منٛز روزمَرٕ مسٲیِل چھِ، اکثر نجاساتَن چھُ آبٕے یوت ہیٚکان پاک کٔرِتھ. پَتہٕ ووٚن اَسہِ أتھۍ آبَس چھِ آبہِ مُضاف تہِ تہٕ آبہِ مُتعلق تہِ، کٔلیٖل آب ووٚن پانہٕ چھُ پاک، بیٚیِس نجاست تہِ ہیٚکان پاک کٔرِتھ، مگر تَتھ چھُ حُکُم الگ الگ، یَتھ نجس چیٖزَس پٮ۪ٹھ سُہ پیٚوان چھُ سُہ ہنن سُہ آبہٕ ہن چھِ نجس گژھان، باقٕے آب چھُ پاک. وۄنۍ یُس زَن آبہِ کُر چھُ، آبہِ کُرَس منٛز ہیٚکو چھٔلِتھ پاک، تَتھ چھُنہٕ مُشکِل کِہیٖنۍ، سُہ چھُ پانہٕ تہِ پاک، باقٕے نجاستَن چھُ ہیٚکان پاک کٔرِتھ، یا یُس زَن جٲری آب چھُ، پَکہِ کۄلہِ پَکوُن آب چھُ، سُہ تہِ چھُ پانہٕ پاک تہٕ باقیَن چیٖزَن تہِ چھُ ہیٚکان پاک کٔرِتھ. یِم چھِ کینٛہہ حُکُم یِم زَن اَتھ منٛز مُشترک چھِ، جٲری آبَس منٛز تہٕ آبہِ کُرَس منٛز. یِم زَن اَسہِ کوٚر عرض، آبہِ کُر چھُ 377 کِلوٗ، اگر لیٖٹرَن منٛز تبدیٖل کَرون 384 لیٖٹر چھُ رٮ۪وایتَن منٛز یِوان. حالا یُس زَن وۄنۍ یِہوے نجس، اگر وۄنۍ اِنسانَس اَتھ بٲرشہِ آبَس منٛز یُس زَن زٔمیٖن پٮ۪ٹھ پیٚیہِ، اَتھ زٔمیٖن تہِ چھُ یہِ پاک کَران یہِ بٲرشہِ آب، مگر ییٚلہِ یہِ اَمہِ پٮ۪ٹھ جٲری گژھِ، اگر کُنہِ جایہِ زٔمیٖنہِ پٮ۪ٹھ پیوٚو آب، اَسہِ ترٛوو کٔلیٖل آبہٕ سۭتۍ لٲج اَسہِ زٔمیٖن چھَلٕنۍ، یہِ گٔے پاک، یَپٲرۍ یَپٲرۍ یہِ پَکہِ سُہ ہنن چھِ پاک گژھان، جٲری گوٚژھ تَتھ پیٚٹھۍ سُہ ہنن چھِ پاک گژھان، مگر یَتھ جایہِ وُتھ سُہ ہنن گٔے بیٚیہِ نجس، کیٛازِ یہِ چھُ پانہٕ کٔلیٖل آب، سۄ زٔمیٖن ہِنٛد چھِ گژھان نجس، یَتھ منٛز یہِ جِنابِ عٲلی آب چھُ دَفن گژھان، نَتہٕ اگر اَتٮ۪تھ کۄل ٲس، کۄلہِ منٛز گوٚو پَتہٕ گوٚو آبہِ جٲری، اگر آبہِ کٔلیٖل نجس گوٚو پَتہٕ رَلیو یہِ آبہِ جٲریَس سۭتۍ، یہِ آب چھُ پاک گژھان، اگر یہِ آبہِ کُرَس منٛز رَلیو یہِ آب تہِ چھُ پاک گژھان، ییٖتِس کالَس نہٕ یہِ کُرَس سۭتۍ مُتٲثر گژھِ نَلکہٕ آب، یہِ تہِ چھُ کُرسٕے سۭتۍ یِوان مُراد، اگر مثلاً سانٮ۪ن گَرَن منٛز چھِ وٕنکیٚنَس ٹینٛکی آسان، ہیٚرِ چھُ نَلکہٕ وَسان، اَتھ چھُ مُتصِل اَتھ ممبَس سۭتۍ آبہِ کُرَس سۭتۍ، اگر اَتھ تَل بۄنہٕ بانہٕ چھَلو کانٛہہ مُشکِل چھُنہٕ کیٛازِ یِم چھِ پاک گژھان، کیٛازِ یہِ چھُ آبہِ کُرَس سۭتۍ مُتصِل، اگر اَمہِ پٮ۪ٹھ چھِکھ تہِ وَتھِ اَمیُک مُشکِل چھُنہٕ کیٚنٛہہ، کیٛازِ یہِ چھُ آبہِ کُرَس سۭتۍ مُتصِل آسان، آبہِ کُر چھُ ہمیشہِ پاک تہٕ پاک تہِ کَران تہٕ پاک تہٕ پٲکیٖزٕ آسان. وَسَلامُ علیکُم وَرحمتُہ اللہ.